شہر قرآن، شہر صیام۔ رمضان، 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 رمضان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ رب العالمین، والصلاة والسلام علی النبی الکریم، نبینا محمد وآلہ وصحبہ اجمعین، اما بعد۔ قال اللہ تعالی وتبارک فی الفرقان الحمید والقرآن العظیم، بعد اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، انما یوفی الصابرون اجرہم بغیر حساب۔ سامعین و ناظرین، اللہ تعالیٰ کٔرِن سٲنۍ روزدٲری قبوٗل، بیٚیہِ کٔرِن اللہ تعالیٰ آفات و بلیاتو نِش اَسہِ نجات عطا۔ سٲرسٕے اِنسانیتس بالعموم تہٕ مُسلمانن کٔرِن اللہ تعالیٰ پنُن فضل، کرم، احسان عطا۔ یتھ رٮ۪تس منٛز أسۍ وٕنکیٚنس پنٕنۍ لحظات و لمحات چھِ گُزاران، یتھ رٮ۪تس منٛز چھِ روزدارن سُہ کردار حٲصِل گژھان، یُس کردار مطلوب چھُ شریعتس نِش، سُہ تعمیٖر مکمل گژھان، یُس انسانیتس نِش چھُ یژھان رب کائنات۔ یِم اوصاف اللہ تعالیٰ پننٮ۪ن بندن نِش پسند چھُ کران، تِمن اوصافن ہُنٛد مجموعہ چھُ روزدار نظرِ یِوان۔ یِمن اوصافن منٛز چھُ اکھ اہم وصف، سُہ گوٚو الصبر۔ یتھ رٮ۪تس چھُ اکھ ناو شہر الصبر، یہِ ہسا چھُ صبرُک رٮ۪تھ۔ اللہ تعالیٰ چھُ اَسہِ باضٲبطہٕ طور حُکم کران پننِس کلامِ مُبیٖنس اندر، "واستعینوا بالصبر والصلاۃ"، تُہۍ ٲسۍزیو نمازن، بیٚیہِ ٲسۍزیو صبرس تُہۍ مدد ہٮ۪وان۔ اللہ تعالیٰ چھُ امہِ ذٔریعہٕ، یِمو اعمالو ذٔریعہٕ تۄہہِ پنٕنۍ تائید و نصرت عطا کران۔ اللہ تعالیٰ چھُ امہِ پتہٕ ونان، یُس انسان، یُس مُسلمان نمازِ گُزار آسنس سۭتۍ سۭتۍ صبر کرن وول آسہِ، "ان اللہ مع الصابرین"، بے شک اللہ تعالیٰ چھُ صبر کرن والٮ۪ن سۭتۍ۔ امیُک مطلب گوٚو، ییٚتھس تہِ "مع" چھُ یِوان قرآنِ مجیدس اندر، تتھس چھُ مراد اللہ تعالیٰ چھُ پنٕنۍ تائید و نصرت یِمن اوصاف تھاون والٮ۪ن بندن عطا کران۔ لہذا پزِ مُسلمانس ہر قدمس پٮ۪ٹھ صبر و تحملس کٲم ہیٚنۍ۔ اور أمۍ سٕے صبر کرن وٲلِس چھُ اللہ تعالیٰ سورہ زمرٕکۍ حوالہٕ وعدٕ کران، "انما یوفی الصابرون اجرہم بغیر حساب"۔ کلمہ حصر چھُ اتھنس اللہ تعالیٰ ہن بیان کوٚرمُت۔ اللہ تعالیٰ سُنٛد بے شمار اجر چھُ یِمنٕے، یِم زن صبر کرن وٲلۍ آسن۔ اللہ تعالیٰ چھُ فرماوان، ییٚلہِ تُہۍ صبرس کٲم ہیٚیِو، تۄہہِ دی دُنیٲوی طور تہِ اللہ تعالیٰ اجر، تۄہہِ دی اُخروی طور تہِ اللہ تعالیٰ اجر عظیم۔ تہٕ امہِ سۭتۍ چھُ صبر کرن وٲلِس حدیثس منٛز وننہٕ آمُت، "الصبر ضیاء"، یُس یہِ صبر چھُ، یِہوٚے ہسا چھُ روشنی۔ امیُک مطلب گوٚو، نورٲنی تہٕ اسلٲمی روشنی چھِ تٔمِس بندس حٲصِل، یُس زن صبرس کٲم آسہِ ہٮ۪وان۔ مگر اکھ بدقسمتی چھِ، سویہِ قسمت چھُ، ییٚتھۍ رٮ۪تس اندر یتھ وننہٕ آو، "وہو شہر الصبر"، یہِ ہسا چھُ صبرُک رٮ۪تھ۔ یتھ رٮ۪تس منٛز چھِ مُسلمان سٮ۪ٹھاہ زیادٕ عجلتس اندر تہٕ بے صبری اندر نظرِ یِوان۔ اور مُسلمان چھُ یتھ رٮ۪تس اندر تِمن معموٗلی معاملن پٮ۪ٹھ پنُن پان دِوان بے صبری اندر پیش کٔرِتھ، یِمن منٛز اسلٲمی طور، شرعی طور سٮ۪ٹھاہ وُسعت چھِ۔ مگر مُسلمان چھُ پننہِ علمی وراثت نِش محروٗم آسنہٕ کِنۍ پنُن پان دِوان بے صبری اندر تہٕ عجلتس اندر پیش کٔرِتھ، یُس کردار ہر لحاظ چھُ قابلِ افسوس۔ یتھ کردارس کُنہِ تہِ صوٗرتس اندر پذیرٲیی چھنہٕ شریعت کٮ۪ن نصوٗصن اندر نظرِ یِوان کینٛہہ۔ اسلٲمی تعلیٖمات چھِ ونان، "لیس الشدید بالسرعہ"، بہادُر گوٚو نہٕ سُہ انسان یُس کٲنٛسہِ پِچھاڑِ، یُس کٲنٛسہِ پتھر پایہِ، "ولکن الشدید الذی تملک نفسہ عند الغضب"۔ بہادُر چھُ اسلٲمی نقطۂ نگاہ سُہ، یُس زن شرارتہٕ وِزِ، غصہٕ وِزِ پنٕنۍ یہِ شرارت تہٕ پنُن یہِ غصہٕ آسہِ ژاپان، پننِس غصس پٮ۪ٹھ آسہِ قابوٗ لبنس منٛز کامیاب و کامران پنٕنۍ ذات دِوان پیش کٔرِتھ۔ سُے چھُ اسلامکلی بہادُر، سُے چھُ ریلیجسلی ایکسپٹیبل تہٕ ایپریشیبل آلسو۔ مگر أسۍ چھِ تمہِ وراثت نِش واریاہ بعید نظرِ یِوان، یۄس أسۍ دینی طور چھِ۔ اس لیے چھُ اکھ انسان ونان، بہٕ چھُس نہٕ کانہِ ماجہِ ہُنٛد کینٛہہ۔ اگر أمِس کانٛہہ انسان چھُ کُنہِ ساتہٕ کانٛہہ بدزبٲنی کران، یہِ چھُ یورٕ مقابلس منٛز تیٖژاہ بدزبٲنی کران، یۄس زن ناقابلِ برداشت چھِ آسان۔ اور أمِس چھُنہٕ یہِ خیال روزان کینٛہہ کہِ مےٚ چھُس اللہ تعالیٰ ہن پسند کوٚرمُت ییٚلہِ بہٕ صبر کرن وول آسہٕ۔ ییٚلہِ بہٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس سیرت مبارکہس پٮ۪ٹھ عمل پیرا آسہٕ، ییٚلہِ أسۍ سیرتُک مطالعہ چھِ کران، ابا بکر صدیق رضی اللہ تعالیٰ عنہ ٲسۍ اکہِ دۄہ رسول اللہ صلی اللہ علیہ وسلم ہن سۭتۍ تشریف فرما۔ وتہِ گوٚو اکھ شخص مخاطب ابا بکر صدیق رضی اللہ تعالیٰ عنہس کُن، اور امہِ پتہٕ لوگُن بُرٕ بلہٕ ونُن، انتہٲئی غلط زبان استعمال کرٕنۍ۔ أمۍ لٲگۍ انتہٲئی غلط الفاظ پیش کرٕنۍ ابا بکر صدیق رضی اللہ تعالیٰ عنہس کُن۔ ابا بکر صدیق چھِ خاموشی اختیار کٔرِتھ۔ رسول اللہ صلی اللہ علیہ وسلم تہِ چھِ یہِ منظر وٕچھان۔ تِم چھِ تبسم فرماوان۔ یُتھُے ہُہ شخص، اپوزٹ شخص چھُ ابا بکر صدیق سٕنٛدِس بارس اندر تیز الفاظ بیان کران، غلط زبٲنی بیان کران۔ رسول اللہ صلی اللہ علیہ وسلم چھِ تبسم فرماوان۔ بہت وقت گزرنے کے بعد یہاں سے ابا بکر صدیق رضی اللہ تعالیٰ عنہ نے زبان کھولی۔ ییٚلہِ تِمن باسیو کہِ وۄنۍ ہیوٚتُن یہِ سٮ۪ٹھاہ برٛونٛہہ پکُن، صبرُک پیمانہٕ ہیوٚتُن وۄنۍ لبریز گژھُن، ییٚلہِ یورٕ جواب ہیوٚت دیُن ابا بکر صدیق رضی اللہ تعالیٰ عنہن، رسول اللہ صلی اللہ علیہ وسلم چھِ اتھ جایہِ پنُن تشریف مبارک تُلان، یعنی اتھ جایہِ نیران۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ چھُ محسوس کران، میٲنۍ یہِ حرکت گٔے نہٕ پسند۔ نبی رحمت صلی اللہ علیہ وسلم ہن، تِم تہِ چھِ یہِ مجلس یعنی یہِ جاے تراوان اور امہِ پتہٕ چھِ تِم رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر واتان۔ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، أمۍ صاحبن کٔر سٮ۪ٹھاہ بدزبٲنی تہٕ غلط زبٲنی۔ أمۍ کوٚر سٮ۪ٹھاہ انتہا۔ امہِ پتہٕ ییٚلہِ مےٚ أمِس جواب ہیژاو دیُن، تۄہہِ ترٲووٕ مجلس، تۄہہِ ترٲووٕ یہِ جاے، امیُک وجہ کیٛاہ؟ فرمووُکھ، یوٚتام تُہۍ خاموشی اختیار کٔرِتھ ٲسِو، توٚتام اوس چانہِ بدل أمِس اکھ ملک جواب دِوان۔ ژےٚ اوسُے نہٕ جواب دِنس منٛز عجلت کرُن کینٛہہ، چانہِ بدل اوس اکھ فرشتہٕ مقرر کرنہٕ آمُت، یُس أمِس جواب اوس دِوان، یُس أمِس ونان اوس، یہِ ژٕ ونان چھُکھ، یہِ سورُے چھُ غلط، اتھ معاملس اندر چھُکھ ژٕ پننُے پان مجرم کران پیش، پننُے پان گناہ گار کران پیش۔ یُتھُے تُہۍ زبان کھوٗجوٕ، سُہ فرشتہٕ تہِ درٛاو، اتھ جایہِ روٚٹ دیٖنٕکۍ دُشمنن جاے، اتھ جایہِ روٚٹ دیٖنٕکۍ دُشمنن پلیس۔ اور ییٚمہِ ساتہٕ دیٖنُک دُشمن اتھ جایہِ آو، انسٲنیتُک دُشمن شیطان تہٕ ابلیس اتھ جایہِ آو، اتھ جایہِ کوٚر نہٕ پسند روزُن نبی رحمت صلی اللہ علیہ وسلم ہو۔ یِمو تمام چیٖزو تل چھُ فکرِ تران، اسہِ پزِ پنُن پان صبر و تحملس اندر پیش کرُن۔ قرآن مجید چھُ ونان، یہِ صبر کرُن چھُنہٕ عام انسان سٕنٛدِ بسٕچ کتھ کینٛہہ۔ رب فرمان، "واستعینوا بالصبر والصلاة"۔ مسلمانو، اکھ ہیٚیِو تُہۍ صبرس کٲم، بیٚیہِ ہیٚیِو تُہۍ مدد نماز پرنہٕ سۭتۍ۔ یِم چھِ تِم اسباب، ییٚمہِ ذٔریعہٕ تُہۍ رب پنٕنۍ تائید و نصرت چھِ عطا کران، ییٚمہِ ذٔریعہٕ تُہۍ اللہ تعالیٰ پنُن مدد چھُ شامل حال تھاوان۔ مگر سۭتۍ ونان رب، "وانها لکبیرة الا علی الخاشعین"۔ یِم دۄشوے کامہِ مسلسل پننہِ زندگی اندر پیش دِنۍ کٔرِتھ، اکھ پنُن پان دیُن صٲبر پیش کٔرِتھ، بیٚیہِ پنُن پان دیُن مسلسل ماہِ رمضان پتہٕ تہِ باجماعت نمازن اندر وفادار و وفاشار پیش کٔرِتھ۔ رب فرماوان، "وانها لکبیرة"، یِم دۄشوے اوصاف اپناوٕنۍ چھِ سٮ۪ٹھاہ مُشکِل تہٕ گِراں، مگر چھِنہٕ تِمن ہٕنٛدِ خٲطرٕ الا علی الخاشعین، یِم خشوع خضوع تھاون وٲلۍ آسن۔ فرماوان رب پانے، یِم کم گٔے؟ الذین یظنون انہم ملاقو ربہم، یِم گٔے تِم یِمن پختہٕ یقین چھُ ایک دن آنے والا ہے، اسہِ چھُ اللہ تعالیٰ ہس سۭتۍ ملاقات سپدُن۔ رب العالمین ہے مےٚ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ لمحس حساب و کتاب۔ الذین یظنون انہم ملاقو ربہم، یِمن پختہٕ یقین تہٕ ایمان حٲصِل کہِ اسہِ ہسا چھُ اکہِ دۄہ اللہ تعالیٰ ہس سۭتۍ ملاقات کرُن، وانہم الیہ راجعون، بیٚیہِ ہسا چھُ اسہِ سارنٕے رجوع کرُن در دربارِ حضرت اللہ جل شانہ۔ ییٚمِس یقین چھُ میٲنِس صبرس چھُ اللہ تعالیٰ دُنیاہس اندر تہِ اجرِ عظیم عطا کرن وول، میٲنِس صبرس چھُ آخرتس منٛز تہِ بلند مقام بخشن وول پروردگار۔ مسلمانو، یہِ صبرُک وصف اپناوُن چھُ تُہنٛدِ خٲطرٕ تہٕ میانہِ خٲطرٕ یتھ پُرفتن تہٕ پُرآشوب دورس اندر سٮ۪ٹھاہ لازمی۔ نیران نیران بوٗزِو، اتھ صبرس چھِ علماء کران ترٛےٚ قٕسم بیان۔ فرماوان، الصبر علی الطاعہ، رب سٕنٛز اطاعت کرنس منٛز تہِ صبر کرُن، کیازِ یہِ چھنہٕ عام انسان سٕنٛز بسٕچ کتھ کینٛہہ کہِ سُہ روزِ ہمیشہِ اللہ تعالیٰ سُنٛد اطاعت گزار تہٕ فرما بردار۔ یہِ تہِ چھُ اکھ صبرُک قٕسم، پنُن پان دیُن ہمیشہِ مُطیع تہٕ فرما بردار پیش کٔرِتھ، ہمیشہِ دیُن اللہ تعالیٰ سٕنٛزِ فرما بردٲری اندر، نیکی اندر پیش کٔرِتھ، اعمالِ صالحاتن اندر پیش کٔرِتھ۔ یہِ چھُ صبرُک اکھ بوٚڑ بارٕ قٕسم۔ دوٚیِم، الصبر عن المعصیہ، نافرمٲنی نِش پنُن پان بچاوُن، دوٗر تھاوُن۔ یتھ دُنیاہس وٕنکیٚنس انتہٲئی زیادٕ بُرٲیی چھُ گیراو کوٚرمُت، یۄس زن انتہٲئی خۄش لباسس منٛز چھِ پیش کرنہٕ یِوان، امہِ نِش پنُن پان بچاوُن، یہ بھی عام انسان کے بس کی بات نہیں ہے۔ اتھ متعلق پنُن پان بچاوُن تہٕ دوٗر رٹُن، یہِ تہِ چھُ صبر کرن والٮ۪ن ہُنٛدُے کمال تہٕ اعجاز۔ ترٛیٚیِم، الصبر علی البلاء، ییٚلہِ مصیبت کرِ گیراو، کُنہِ ساتہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ بطورِ آزمٲیش یا کُنہِ ساتہٕ بطورِ سزا، ییٚمہِ ساتہٕ کانٛہہ مصیبت چھُ گیراو کران، تمہِ ساتہٕ پنُن پان دیُن صبرس اندر پیش کٔرِتھ۔ یِم چھِ ترٛےٚ بٔڑۍ قٕسم صبرٕکۍ۔ مسلمانو، یِمن ترٛٮ۪شوٕنی لمحاتن اندر پنُن پان پیشنس دیُن پیش کٔرِتھ، پنُن پان صٲبر دیُن پیش کٔرِتھ، یی چھُ اللہ تعالیٰ اسہِ نِش یژھان۔ أتھۍ چھُ اللہ تعالیٰ ہن وعدٕ تھوٚومُت کہِ ان اللہ مع الصابرین، میٲنۍ تائید، میٲنۍ نصرت، میون مدد، میٲنۍ رحمت، میون کرم، میون فضل چھُ یِمن بندن ہمیشہِ شامل، یِم زن یِمن ترٛٮ۪ن موقعن پٮ۪ٹھ تہِ پنُن پان دیُن صبرس منٛز پیش کٔرِتھ۔ اللہ تعالیٰ دِیِن اسہِ اتھ اہم وصفس پٮ۪ٹھ پنٕنۍ زندگی بسر کرنُک توفیق، شرارت تہٕ غصہٕ نِش دِیِن نجات پروردگار، لڑٲے جھگڑٕ، بدعات و خرافاتو نِش بچٲیِن ذاتِ پاکِ حضرت اللہ جل شانہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔